الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلباء و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُس بہٕ بیٚیہِ اَکہِ پھِرِ منظور احمد لون آن لاین کلاس ہٮ۪تھ تۄہہِ برونٛٹھ کِنۍ حٲضِر۔ تۄہہِ چھُو پتہ کہِ کووِڈٕکۍ کارن کوٚر گورنمنٹن اَکہِ پھِرِ بیٚیہِ سکوٗل ٹیمپریریلی بنٛد، تہٕ اَسہِ آو حُکُم کہِ تُہۍ دِیِو سا آن لاین کلاس، یِتھ پٲٹھۍ تُہۍ برونٛہہ ٲسِو دِوان۔ نِم چکمالہ سکوٗل پٮ۪ٹھ چھُس بہٕ ڈایریکٹ تۄہہِ سۭتۍ آن لاین کلاس دِوان، اور یہِ کلاس یُس چھُ، مےٚ چھُ اُمید یہِ وٕچھِو تُہۍ، یہِ ترٛاوو أسۍ تُہنٛدٮ۪ن واٹس ایپ گرُپن پٮ۪ٹھ تہِ، یُس اَسہِ ییٚتہِ سکوٗلُک واٹس ایپ گرُپ چھُ، تَتھ منٛز تہِ ترٛاوو۔ اُمید چھِ یہِ کلاس وٕچھِو تُہۍ۔ آز چھُ سون جماعتِ پنجویں کا مضموٗن یُس چھُ، پٲنٛژمہِ جمٲژ ہُنٛد مضموٗن یُس چھُ، اردو، تہٕ اَمیُک موضوع چھُ انٹرنیٹ۔ انٹرنیٹ چھُ تُہُنٛد سبق، پیج نمبر 18س پٮ۪ٹھ وٕچھِو تُہۍ۔ انٹرنیٹ کیٛاہ گوٚو؟ یہِ ووٚن مےٚ تۄہہِ اَمہِ برونٛٹھ تہِ کہِ انٹرنیٹ ہسا چھُ سُہ اکھ نیٹ ورک اکھ، یُس ہسا اَسہِ دُنیاہٕچ کانٛہہ تہِ انفارمیشن اَسہِ تام آسٲنی سۭتۍ واتناوان چھِ۔ اَتھ خٲطرٕ چھُ شرط یہِ کہِ أسۍ گژھو انٹرنیٹس سۭتۍ جُڑِتھ آسٕنۍ۔ انٹرنیٹ، 21ویں صدی کے انفارمیشن سپر ہائی وے کے دور میں کیا آپ ایک ایسے مواصلاتی نظام کا تصور کر سکتے ہیں جس کے ذریعے آپ دنیا بھر کی معلومات چند لمحوں میں حاصل کر سکتے ہیں، اور وہ بھی صرف ایک چھوٹے سے کمپیوٹر کے ذریعے؟ جی ہاں، یہ ممکن ہے، بشرطیکہ آپ کا کمپیوٹر انٹرنیٹ سے جڑا ہو۔ یعنی 21مہِ صدی ہٕنٛدِس یَتھ انفارمیشن ہٕنٛدِس تیز تریٖن دورس منٛز، سپر ہائی وے گوٚو تیز تریٖن دور، یَتھ منٛز مواصلٲتی نظام، مواصلٲتی نظام گوٚو میٖنز آف کمیونِکیشن، یعنی ییٚمہِ ذٔریعہٕ أسۍ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ پَنٕنۍ کَتھ واتناوان چھِ یا اَکہِ جایہِ ہٕنٛز بیٚکِس جایہِ خبر واتناوان چھِ۔ یِتھ پٲٹھۍ برونٛہہ کالہِ، یوٚتام نہٕ اَسہِ نِش موبایل یا انٹرنیٹ یا کمپیوٹر ٲسۍ کینٛہہ، اَسہِ نِش کیٛاہ اوس مواصلٲتی نظامُک ذٔریعہٕ؟ سُہ اوس یا تہِ چِٹھۍ سوزنُک، نَتہٕ اوس ریڈیو۔ پَتہٕ اوس اخبار۔ تَمہِ پَتہٕ گٔے اَتھ منٛز آستہٕ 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 ڈیولپمنٹ۔ ٹی وی آو اَسہِ نِش، کمپیوٹر آو اَسہِ نِش، اَسہِ نِش آو انٹرنیٹ، اور انٹرنیٹ چھُ وٕنکیٚنَس تیز تریٖن کمیونِکیشنُک سُہ اکھ میٖنز آف کمیونِکیشن یا مواصلٲتی نظام، ییٚمِچ أسۍ انفارمیشن کینٛژن سیکنڈن منٛز حٲصِل ہٮ۪کان چھِ کٔرِتھ۔ اور اَمہِ خٲطرٕ چھُ شرط یہِ کہِ اَسہِ نِش گژھِ اکھ کمپیوٹر سیٹ آسُن یا موبایل آسُن، ییٚمہِ کہِ ذٔریعہٕ أسۍ کمپیوٹر یعنی انٹرنیٹس سۭتۍ تَتھ منٛز جُڑِتھ آسو۔ تہٕ انشاءاللہ مےٚ چھُ اُمید کہِ اَمہِ برونٛہہ کُن تہِ پَرو أسۍ، تہٕ تُہۍ کٔرۍزیو کٲم، پَنٕنۍ نمبر یِم چھِ تِم واتنٲیزیو سکوٗلَس منٛز، اور پیرنٹن ہٕنٛدۍ نمبر یِم یَس نہٕ آسہِ کینٛہہ، سُہ واتنایہِ اَسہِ نِش، اور یہِ نمبر کَرو أسۍ واٹس ایپ گرُپَس منٛز تُہُنٛد ایڈ۔ تہٕ انشاءاللہ آز پٮ۪ٹھَے کَرِ اَسہِ آن لاین کلاس شروٗع، تہٕ تمام ٹیٖچر آسَن پَنٕنٮ۪ن سبجکٹن ہٕنٛدۍ آن لاین کلاس تۄہہِ تام واتناوان۔